الرجیم۔ بسم اللہ الرحمن الرحیم۔ یہِ چھُ کلاس فورتھ، سبجیکٹ اردو، ٹاپک کیٛاہ سا أسۍ پانی پران، یُس اَسہِ اوترٕ اَڈلیٚچھ روٗد۔ أسۍ کرو بیٚیہِ یِہے پانی پٮ۪ٹھ سٹارٹ۔ خوشبو چھِ وَنان، برف کہاں سے، کہاں جاتی ہے؟ یہِ برف، برف گوٚو شیٖن، کہاں جاتی ہے؟ یہِ کوٚت چھُ گژھان؟ ماں، موج ؤژھٕس، برف سورج کی گرمی سے پگھل کر پانی کی شکل اختیار کرتی ہے۔ ییٚلہِ یہِ شیٖن چھُ پٮ۪وان، یہِ ہسا چھُ آفتاب کہِ گرمی سۭتۍ پِگلان، اَتھ چھُ آب بَنان، جبکہ تیز تر برف اور جو اونچے اور ٹھنڈے پہاڑوں پر گرتی ہے، سالہا سال تک جمع رہتی ہے۔ ییٚلہِ یہِ شیٖنہٕ ڈیر چھِ گژھان، یہِ ہسا چھِ بٔڑۍ بٔڑۍ کۄہ گژھان جمع شیٖن، پَتہٕ ہسا چھُ ؤری کِس ؤرِیَس پوشان، یہِ ہسا چھُ بَڑٮ۪ن بَڑٮ۪ن پہاڑَن پٮ۪ٹھ جمع روزان، یُس سُہ ؤری کِس ؤرِیَس منٛز یعنی پِگلان چھُ، پَتہٕ ہسا چھُ بَنان اس طرح گلیشر وجود میں آتے ہیں۔ یِتھَے پٲٹھۍ ہسا چھُ گلیشر بَنان۔ یہ گلیشر آہستہ آہستہ پگھلتے رہتے ہیں۔ گلیشر ہسا چھُ وارٕ وارٕ پِگلان، اَتھ چھُ آب بَنان اور ان کا پانی ندی نالوں اور دریاؤں میں پانی کی مجموعی سطح کو قائم رکھتا ہے۔ یہِ ہسا چھُ اَتھ یہِ آب چھُ بَنان، یہِ ہسا چھُ بَنان، اَتھ ہسا چھُ، یہِ ہسا چھُ گژھان آب، یہِ ہسا یہِ ندیَن منٛز، نالَن منٛز، دٔریاوَن منٛز، کۄلَن منٛز گژھان جمع تہٕ مجموعی سطح قائم رکھتا ہے۔ پَتہٕ ہسا چھُ وارٕ وارٕ یہِ پِگلان۔ راجا ووٚتھُس، لیکن ماں، اگر دنیا میں اتنا پانی ہے تو پھر ہمارے یہاں پانی کی قلت کیوں ہے؟ راج ووٚتھُس، راجن بیٚکہِ لٔڑکَن ہسا کوٚر سوال، اگر ہسا ییٖتِس سٲرسٕے دُنیاہَس منٛز چھُ یوٗت آب آسان، تہٕ یہِ تیٚلہِ کیٛازِ چھِ اَسہِ آبٕچ گژھان قلت؟ ماں ؤژھٕس، ماحولیاتی آلودگی اور عالمی حرارت، یعنی گلوبل وارمنگ کی وجہ سے بارشیں کم ہوتی ہیں۔ یہِ ہسا چھُ گژھان ماحولیاتی آلودگی سۭتۍ، یہِ ہسا چھُ عالمی حرارت یُس چھُ، یَتھ گلوبل وارمنگ تہِ چھِ وَنان، اَمہِ کہِ وجہ سۭتۍ ہسا چھُ آب گژھان، یہِ روٗد گژھان، یہِ آب گژھان کم۔ جس سے زیر زمین سطح کی پانی کی سطح کم ہوتی جا رہی ہے، اسی لیے پانی کی قلت ہے۔ یُس یہِ زیر زمین چھُ، یُس یَتھ آبَس پٮ۪ٹھ چھُ یہِ آب، یہِ زٔمیٖنَس پٮ۪ٹھ چھُ یہِ آب روزان، اَمیُک سطح چھُ کم گژھان تہٕ یِتھَے پٲٹھۍ ہسا چھُ آبٕچ قلت گژھان۔ خوشبو ؤژھٕس، ماں، ندی نالوں، جھیلوں اور دریاؤں میں بھی تو بہت پانی ہے۔ خوشبو ؤژھٕس، موجی، ییٚلہِ ہسا آب کۄلَن منٛز، نالَن منٛز، جھیٖلَن منٛز، یعنی سَرَن منٛز، دٔریاوَن منٛز چھِ آب واریاہ آسان، تہٕ ماں، پانی تو ہے، لیکن اب وہ آلودگی کی وجہ سے استعمال کے قابل نہیں رہا ہے۔ یُس یہِ آلودگی، یُس یہِ خرٲبی چھِ گژھان اَتھ آبَس، اَتھ ہسا ژھۄٹھ دِوان، غلاظت دِوان منٛز دٲرِتھ، یہِ ہسا چھُ اَمہِ کہِ وجہ سۭتۍ گژھان یہِ آب ناصاف۔ پَتہٕ نہ سا چھُنہٕ روزان یہِ قٲبلِ استعمال کینٛہہ۔ راجا ؤژھٕس، پانی کو بچانے کے لیے کیا کیا جا سکتا ہے؟ یُس یہِ آب چھُ، اَسہِ کِتھ پٲٹھۍ پَزِ رٕژرٲیِتھ تھاوُن، أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ بچٲیِتھ، پَتہٕ سُہ پَزِ اَسہِ پنٛنِس استعمالَس منٛز اَنُن۔ ماں ؤژھٕس، زیادہ سے زیادہ درخت لگانا۔ اَسہِ ہسا پَزَن زیادٕ پَہَن زیادٕ کُلۍ لگاوٕنۍ، جنگلوں کی حفاظت کرنا، بیٚیہِ ہسا پَزِ جنگلَن رٲچھ کَرٕنۍ، پانی کو آلودگی سے بچانا۔ یُس یہِ آب چھُ، یہِ ہسا پَزِ ناصٲفی نِش بچاوُن، بارش کے پانی سنبھالنا۔ یُس روٗد چھُ پٮ۪وان، یہِ آب ہسا پَزِ اَسہِ سنبھٲلِتھ تھاوُن، جمع تھاوُن کُنہِ جایہِ۔ یہ کچھ اہم اقدامات ہے۔ یِمَے ہسا چھُ کینٛہہ تِم اقدامات، اَسہِ ہسا پَزَن یِمنٕے پٮ۪ٹھ یہِ ہسا یہِ قدم تُلُن زیادٕ پَہَن، ییٚمہِ سۭتۍ یہِ آب رٕژرٲیِتھ تھاوو، یُس اَسہِ آب پَتہٕ وقتہٕ وقتہٕ ضوٚرَتھ یی۔ پانی کی ایک ایک بوند قیمتی ہے۔ پانیُک اکھ اکھ قطرٕ، اکھ اکھ رَس ہسا چھُ، یہِ ہسا چھُ اَسہِ نِش قۭمتی، اس لیے ہمیں ہر حال میں اس کی حفاظت کرنا چاہیے۔ اَسہِ ہسا پَزِ پرٛٮ۪تھ کُنہِ صوٗرتَس منٛز اَتھ حفاظت کَرٕنۍ، اَتھ رٲچھ راوٕچھ کَرٕنۍ، تاکہِ اَسہِ پَزِ نہٕ اَتھ منٛز ژھۄٹھ دٲرِتھ دیُن کینٛہہ۔ خوشبو ؤژھٕس، ماں، اب ہم کبھی بھی بارش کو برا نہیں کہیں گے۔ وۄنۍ ہسا پَزِ نہٕ اَسہِ زانٛہہ، ییٚمہِ ساتہٕ روٗد آسہِ پٮ۪وان، یہِ ہسا چھُ خۄداے سُنٛد اَکھ، یعنی سُہ بوٚڑ بار نعمت، ییٚمہِ سۭتۍ، یعنی یَتھ نعمتَس سۭتۍ چھِ اَسہِ زِندگی مُنسلک، تہٕ اَسہِ سٲنۍ زِندگی ہُنٛد دارمدار ہسا چھُ أتھۍ آبسٕے پٮ۪ٹھ، لہذا پَزِ نہٕ اَسہِ آبَس، اَتھ روٗدَس پَزِ نہٕ بُرٕ بَلہٕ وَنُن کینٛہہ، غلط الفاظ، غلط لفظ پَزَن نہٕ دۄہراوٕنۍ کینٛہہ، اور پانی کو آلودگی نہیں، آلودہ نہیں کریں گے۔ اَسہِ پَزِ نہٕ آز آب خراب کَرُن کینٛہہ۔ پڑھیے اور سمجھیے، لیکن یہِ ہسا چھُ یِم الفاظ، اَمیُک معنی تہِ، یہِ تہِ ہسا گژھِ پنٕنہِ نوٹ بُکَس پٮ۪ٹھ لیکھُن، موسلادھار بارش، یعنی اَمیُک وٲڈ اور اَمیُک معنی چھُ یورٕ کَنہِ موسلادھار بارش، قلت ہسا گٔے کمی، جذب کرنا گوٚو پانی کا مٹی میں سما جانا، گلیشر کیٛاہ سا گوٚو؟ گلیشر گوٚو برف کی چٹان، یُس سُہ شیٖنُک اکھ پہاڑ جمع چھُ روزان، یہِ چٹان ہیوٗ، یعنی آلوٗدگی کہِ گندگی، بیاض کیٛاہ سا گوٚو چند۔ باقی والسلام۔